اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Dear class 7th students, السلام علیکم۔ I am your teacher Malik Zubair from Government Middle School Shahnagri. As you know that we have already started our new chapter, namely motion and time, and we have already discussed what is motion and its types, and also discussed the objects which move slow and objects which move fast, and we have also introduced the term speed. In today's topic, we will learn about speed. Okay, dear students. یِتھ کٔنۍ اَسہِ پٔتمہِ لَٹہِ پوٚر، سپیٖڈ یُس چھِ، أسۍ کِتھ کٔنۍ چھِ ہٮ۪کان یہِ ڈِفاین کٔرِتھ؟ سپیٖڈ ہسا أسۍ وَنو أسۍ، فار ایٚگزامپٕل، مےٚ ووٚن لاسٹ ٹایم تہِ، سپیٖڈ ہسا گوٚو distance covered by an object in a unit time is called speed. For example, یِتھ کٔنۍ اَسہِ وٕچھ، ایٚگزامپٕل یِم اَسہِ وٕچھ، فار ایٚگزامپٕل، کَتھ اوبجیکٹ یُس چھُ، اگر ہسا فار ایٚگزامپٕل کانٛہہ اوبجیکٹ چھُ کران گِوٕن ڈِسٹَنٕس، تٔمِس دِمو أسۍ ڈِسٹَنٕس دِمو أسۍ، سُہ ہسا کَرِ شارٹر ڈِسٹَنٕس دِمو أسۍ، سُہ ہسا کَرِ شارٹر ٹایمَس منٛز کَوَر۔ ٹھیٖک چھا؟ یِتھَے کٔنۍ یُس لارٕج ڈِسٹَنٕس چھِ، اگر کَوَر کَرِ، سُہ ہسا گِوٕن ٹایم دِمو، تَتھ کوٗتاہ ٹایم لَگہِ تٔمِس، أسۍ وَنو، سُہ ہسا چھِ تٔمۍ سٕنٛز سپیٖڈ۔ فار ایٚگزامپٕل، یُس یہِ سپیٖڈ چھِ یِوان ماننہٕ، یہِ ہسا چھِنہٕ یِوان ایٚکچُوَل سپیٖڈ آسہِ نہٕ کینٛہہ۔ اگر فار ایٚگزامپٕل سے کانٛہہ اوبجیکٹ چھِ، أمِس چھِ کَرٕنۍ 60 کِلوٗمیٖٹٲرٕس کَوَر ڈِسٹَنٕس، ٹھیٖک چھا؟ أمِس دِمو أسۍ 1 اَوَر۔ یہِ کَرِ یہِ، یُس یہِ ڈِسٹَنٕس چھِ، یہِ کَرِ یہِ 1 اَورَس منٛز کَمپٕلیٖٹ۔ سے یہِ ہسا چھِ، یہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ، یہِ ہسا ٲس أمۍ سٕنٛز actual speed from start to end point. No, یہِ ہسا ہٮ۪کو أسۍ ؤنِتھ، یہِ ہسا ٲس أمۍ سٕنٛز ایٚوریج سپیٖڈ۔ یُس یہِ سپیٖڈ چھِ یِوان، یہِ ہسا چھِ یِوان ایٚوریج کَڑنہٕ، ایٚوریج سپیٖڈ۔ ٹھیٖک چھا؟ فار ایٚگزامپٕل، اگر کانٛہہ کار چھِ، تٔمۍ سٕنٛز سپیٖڈ ہسا چھِ 50 kilometres per hour. For example, سُہ ہسا پوٚک أکسٕے سپیٖڈ منٛز، ٹھیٖک چھا؟ أکسٕے سپیٖڈ منٛز سٹاर्ٹ پٮ۪ٹھ یُتھُے تٔمۍ گٲڑۍ کٔر سٹاर्ٹ، ییٚمہِ جایہِ پٮ۪ٹھ سٹاٹِنٛگ پویِنٛٹ پٮ۪ٹھ کوٚر تٔمۍ سٹاर्ٹ، اگر تٔمۍ سٕنٛز سپیٖڈ روٗز تَمہِ جایہِ پٮ۪ٹھ اینڈَس تام 50، that means أسۍ ہسا چھِ وَنان یہِ ہسا گٔے constant speed, constant speed. For example, یہِ گٔے کانسٹنٹ سپیٖڈ۔ یِتھَے کٔنۍ اگر أسۍ وٕچھو، کانٛہہ ویٖکل چھِ، تٔمِس ہسا ٲسۍ 100 کِلوٗمیٖٹٲرٕس پٔر أکِس گنٹَس منٛز ٲس تٔمِس ڈِسٹَنٕس ٲس کَڑٕنۍ تٔمِس 1 اَورَس منٛز 100 کِلوٗمیٖٹٲرٕس۔ تٔمۍ کٔر سٹاर्ٹ 20 پٮ۪ٹھ 40، 50، 60، 80، 100، 110، 120، پَتہٕ گٔے سلو ڈاوُن، پَتہٕ وٲژ بیٚیہِ 90یَس پٮ۪ٹھ، 80یَس پٮ۪ٹھ، پَتہٕ گٔے بیٚیہِ۔ أسۍ ہٮ۪کو ؤنِتھ، تٔمۍ سٕنٛز ہسا ٲس نہٕ کیٛاہ، یہِ ٲس نہٕ کانسٹنٹ سپیٖڈ کینٛہہ، تِکیٛازِ یہِ ہسا گٔے ہیوٚر بۄن، ٹھیٖک چھا؟ اَتھ وَنو أسۍ، یہِ ہسا چھِ، یُس یہِ پَتہٕ یِم 100 کِلوٗمیٖٹر کٔڑۍ أمۍ مگر أکِس گنٹَس منٛز، سُہ ہسا چھِ یِوان وَننہٕ، تَتھ چھِ وَنان ایٚوریج سپیٖڈ ہسا ٲس أمۍ سٕنٛز 100 کِلوٗمیٖٹٲرٕس۔ یُس یہِ سپیٖڈ چھِ، یہِ ہسا چھِ یِوان میجر کرنہٕ۔ سپیٖڈ اگر أسۍ وٕچھو، ایٚوریج سپیٖڈ کِتھ کٔنۍ چھِ یِوان میجر کرنہٕ؟ یہِ ہسا چھِ فار ایٚگزامپٕل یِوان کرنہٕ ٹوٹل ڈِسٹَنٕس کَوٲرڈ، کوٗتاہ ڈِسٹَنٕس کَڑِ اکھ اوبجیکٹ، اکھ اوبجیکٹ یُس چھُ، یہِ کۭژاہ ڈِسٹَنٕس کَڑِ کۭتِس ٹایمَس منٛز، ڈِوایڈِڈ باے ٹایم ٹیکٕن، أمِس کوٗتاہ ٹایم لوٚگ اَتھ، سُہ چھِ یِوان سپیٖڈ ماننہٕ، ٹھیٖک چھا؟ فار ایٚگزامپٕل، اگر کانٛہہ گٲڑۍ چھِ، تٔمۍ ہسا کٔڑ سپیٖڈ، یُس سپیٖڈ چھِ اَسہِ کَڑٕنۍ، find the speed of an object which moves، تٔمۍ سٕنٛز یُس یہِ ڈِسٹَنٕس یُس کٔڑ تٔمۍ، سُہ ہسا کٔڑ تٔمۍ فار ایٚگزامپٕل 200 کِلوٗمیٖٹٲرٕس، ٹھیٖک چھا؟ ٹایم کوٗتاہ لوٚگُس؟ ٹایم لوٚگُس 2 اَوٲرٕس، ٹھیٖک چھا؟ ییٚلہِ أسۍ کَرو اَتھ یہِ، تٔمۍ سٕنٛز سپیٖڈ ہسا چھِ ٲسمٕژ 100 کِلوٗمیٖٹر پٔر اَوَر۔ گوٚو تٔمۍ سٕنٛز یُس ایٚوریج سپیٖڈ ٲس، سۄ ہسا ٲس 100 کِلوٗمیٖٹر پٔر اَوَر۔ یِتھَے کٔنۍ اگر 5 گنٹَن منٛز کَرِ کانٛہہ ویٖکل، یہِ کَڑِ کیٛاہ؟ یُس یہِ 5 گنٹَن منٛز کَڑِ یہِ 200 kilometre, that we can say its average speed is 20 kilometres per hour. تٔمۍ سٕنٛز یُس ایٚوریج سپیٖڈ ٲس، سۄ ہسا ٲس 20 کِلوٗمیٖٹر پٔر اَوَر۔ یِتھ کٔنۍ چھِ أسۍ سپیٖڈ ہٮ۪کان کٔرِتھ، ٹھیٖک چھا؟ سپیٖڈ گوٚو، اگر أسۍ وَنو، سپیٖڈ ہسا چھِ is total distance covered divided by total time taken، ٹھیٖک چھا؟ اگر کانٛہہ گٲڑۍ چھِ، یہِ چھِ کَڑان 100 کِلوٗمیٖٹر ڈِوایڈِڈ باے أمِس لَگان کیٛاہ؟ 1 گنٹہٕ اَتھ کَڑُن، أسۍ وَنو أمۍ سٕنٛز ایٚوریج سپیٖڈ یُس ٲس، سۄ ہسا ٲس 100 کِلوٗمیٖٹر پٔر اَوَر، ٹھیٖک چھا؟ گوٚو یِتھ کٔنۍ چھِ أسۍ کَڑان سپیٖڈ یُس چھِ میجر ہٮ۪کان کٔرِتھ، ٹھیٖک چھا؟ گوٚو أسۍ چھِ ہٮ۪کان کٔرِتھ، یُس یہِ سپیٖڈ چھِ أسۍ لیکھان، یہِ ہسا چھِ أسۍ لیکھان ایٚوریج سپیٖڈ، ٹھیٖک چھا؟ ایٚوریج سپیٖڈ ہسا چھِ أسۍ ہٮ۪کان یِتھ کٔنۍ کٔرِتھ۔ ایٚوریج سپیٖڈ کۭژاہ ٲس أکِس گاڑِ ہٕنٛز، تَتھ چھِ أسۍ وَنان أکِس گنٹَس منٛز کوٗتاہ کوٚڑ أمۍ، سُہ ہسا گٔے تٔمۍ سٕنٛز ایٚوریج سپیٖڈ۔ اگر أسۍ وٕچھو، کینٛہہ اوبجیکٹ چھِ، یِم ہسا کانسٹنٹ سپیٖڈ، فار ایگزامپل، أکسٕے سپیٖڈ پٮ۪ٹھ چھِ پکان۔ ٹھیٖک چھا؟ اگر تٔمۍ سٹارٹ کوٚر، moving objects at constant speed for longer times, long distance چھِ تِم کڑان أکسٕے سپیٖڈ پٮ۪ٹھ۔ فار ایگزامپل، کانٛہہ گٲڑۍ چھِ، أمِس ہسا چھِ اَکٕے سپیٖڈ روٗز أمِس کٔژَن ٹایمَس؟ 100۔ فار ایگزامپل، أسۍ وَنو، اَکھ گٲڑۍ ہسا چھِ، أمۍ سٕنٛز سپیٖڈ ہسا روٗز 200، روٗد أمِس أکِس گنٹَس روٗز أمِس 200 سپیٖڈ۔ گوٚو، أمۍ سٕنٛز یُس یہِ کیٛاہ چھِ وَنان، یہِ ایکچُوَل سپیٖڈ ٲس، سۄ ہسا چھِ کیٛاہ، ایوریج سپیٖڈ تہِ آسہِ تیُتُے۔ فار ایگزامپل، أمۍ سٕنٛز ایکچُوَل سپیٖڈ ٲس 100 کِلوٗمیٖٹر، أمۍ سٕنٛز یُس یہِ ایوریج سپیٖڈ آسہِ، سُہ تہِ ہسا آسہِ 100 کِلوٗمیٖٹر پٔر اَوَر۔ گوٚو، أکِس گنٹہٕ، اَکہِ گنٹہٕ پَتہٕ اگر أسۍ وٕچھو، أمۍ آسَن کوٗتاہ کوٚڑمُت ڈِسٹَنٕس؟ 100 کِلوٗمیٖٹٲرٕس۔ ٹھیٖک چھا؟ تَتھ چھِ وَنان یوٗنِفارم سپیٖڈ۔ کیٛاہ چھِ وَنان؟ یوٗنِفارم موشن تہِ ہٮ۪کو أسۍ ؤنِتھ، یا یوٗنِفارم سپیٖڈ، یوٗنِفارم موشن ہسا ہٮ۪کو ؤنِتھ۔ When an object covers، یا وَنو أسۍ when an object moves at a constant speed for longer times، تَتھ چھِ أسۍ وَنان یوٗنِفارم موشن۔ یہِ چھِ یِوان موشنَس منٛزٕے۔ گوٚو، اگر کانٛہہ اوبجیکٹ یُس چھُ، یہِ ہسا چھِ کران، پَکان چھِ یہِ واریاہَس ٹایمَس، لانگر ٹایمَس، واریاہَس ٹایمَس چھِ پَکان یہِ أکسٕے سپیٖڈ پٮ۪ٹھ۔ گوٚو، أمۍ سٕنٛز یُس یہِ ایکچُوَل سپیٖڈ چھِ، سُے ہسا آسہِ ایوریج سپیٖڈ۔ ٹھیٖک چھا؟ اَمہِ برعکس اگر أسۍ وٕچھو، بیٛاکھ اَکھ ٹٔرم چھِ، یَتھ وَنان چھِ أسۍ نان uniform motion. Non uniform motion ہسا گوٚو moving objects on changing speed at intervals. For example, مےٚ ووٚن تۄہہِ گۄڈٕنیتھ تہِ، اگر کانٛہہ اوبجیکٹ چھِ، أمۍ سٕنٛز سٹارٹِنٛگ سپیٖڈ ٲس 10 کِلوٗمیٖٹر، پَتہٕ گٔے یُتھُے کینٛہہ ٹایم گوٚو، أمۍ سٕنٛز روٗد 20 کِلوٗمیٖٹر، پَتہٕ بیٚیہِ 5 مِنَٹ، أمۍ سٕنٛز وٲژ 30، یِتھَے کٔنۍ 40، 50، 100 وٲژ أمِس۔ پَتہٕ گٔے یہِ سلو ڈاوُن، پَتہٕ ووت یہِ 50یَس پٮ۪ٹھ وٲژ بیٚیہِ۔ گوٚو، أمۍ سٕنٛز یُس یہِ موشن چھُ، یہِ ہسا روٗد، یہِ روٗد نہٕ یوٗنِفارم کینٛہہ۔ یوٗنِفارم وَنہٕ بہٕ، یہِ روٗد نہٕ ایکچُوَل سپیٖڈ، یُس یہِ سیم سپیٖڈ روٗز نہٕ أمۍ سٕنٛز کینٛہہ، أمۍ سٕنٛز ہسا گٔے اِنکرٛیٖز ڈِکرٛیٖز ہسا گٔے۔ اَتھ چھِ أسۍ وَنان اَتھ موشنَس نان یوٗنِفارم موشن۔ کیٛاہ چھِ وَنان؟ Non uniform motion. Non uniform motion ہسا گوٚو سُہ موشن یُس ہسا برابر ٹایم، برابر یُس ایکچُوَل چھُنہٕ آسان کینٛہہ۔ ایکچُوَل گوٚو یُس نہٕ اَکُے چھُ روزان کینٛہہ، یہِ ہسا چھِ گژھان چینج۔ چینج گوٚو یہِ چھِ گژھان اَکھ کینٛہہ سم اِنٹروَل آف ٹایمہٕ پَتہٕ چینج۔ گۄڈٕ ٲس 10، 20، أمۍ سٕنٛز یُس ایکچُوَل سپیٖڈ چھِ، سۄ ہسا آسہِ نہٕ ایوریج سپیٖڈ کینٛہہ۔ ایوریج سپیٖڈ کَڑو أسۍ أمۍ سٕنٛز آفٹر 1 اَوَر، اگر أسۍ وٕچھو، أمۍ کوٗتاہ آسہِ کوٚڑمُت۔ سے فار ایگزامپل، أمۍ چھِ کٔڑمٕتۍ 50 کِلوٗمیٖٹر آفٹر 1 اَوَر۔ گوٚو، أسۍ وَنو، أمۍ سٕنٛز ایوریج سپیٖڈ ہسا ٲس، أمۍ سٕنٛز ایوریج سپیٖڈ ٲس 50 کِلوٗمیٖٹر پٔر اَوَر۔ مگر یُس یہِ ایکچُوَل سپیٖڈ ٲس، سۄ ہسا ٲس اِنکرٛیٖز ڈِکرٛیٖز گژھان۔ أسۍ ہٮ۪کو ؤنِتھ، سۄ ہسا ٲس نہٕ برابر کینٛہہ، سۄ ٲس نان یوٗنِفارم موشن۔ یُتھُے یہِ کَرِ، أمۍ سٕنٛز یُس ایکچُوَل سپیٖڈ چھِ بیٚیہِ ایوریج سپیٖڈ، سۄ آسہِ نہٕ میچ گژھان کینٛہہ۔ ٹھیٖک چھا؟ گوٚو، ایکچُوَل سپیٖڈ تہٕ ایوریج سپیٖڈ گژھِ نہٕ نان یوٗنِفارم موشنَس منٛز میچ کینٛہہ، مگر اگر یوٗنِفارم موشن آسہِ، تٔمۍ سٕنٛز ایکچُوَل سپیٖڈ تہٕ بیٚیہِ ایوریج سپیٖڈ ہسا آسہِ برابر۔ ٹھیٖک چھا؟ اَدٕ سا۔ گوٚو، یِتھ کٔنۍ چھِ أسۍ ہٮ۪کان، یُس یہِ سپیٖڈ چھِ، یہِ چھِ أسۍ ہٮ۪کان یِتھ کٔنۍ کَوَر، یہِ میجر کٔرِتھ۔ فار ایگزامپل، کُس اوبجیکٹ، أمۍ سٕنٛز سپیٖڈ کیٛاہ ٲس، ایکچُوَل سپیٖڈ یا وَنو أسۍ ایوریج سپیٖڈ۔ گوٚو، ایکچُوَل سپیٖڈ تہٕ ایوریج سپیٖڈ چھِ آسان یوٗنِفارم موشنَس منٛز سیم۔ ٹھیٖک چھا؟ گوٚو، یِتھ کٔنۍ چھِ أسۍ ہٮ۪کان کٔڑِتھ measure speed of an object. ٹھیٖک چھا؟ اَمہِ پَتہٕ چھِ بیٛاکھ اَکھ ٹاپِک، یَتھ وَنان چھِ میجرمٮ۪نٛٹ آف ٹایم۔ ٹایم کِتھ کٔنۍ چھِ أسۍ میجر کَران؟ تھوڑا دِمو أسۍ اِنٹرٛوڈَکشَن ییٚمِچ، اِنشاء اللہ یُس یہِ ٹاپِک چھُ، یہِ پَرو أسۍ نیکسٹ ٹایم۔ وٕچھ سا، میجرمٮ۪نٛٹ آف ٹایم، اگر أسۍ وٕچھو، تۄہہِ آسِوٕ وٕچھمُت ساروٕے کٕلاک، کٕلاک چھِ أسۍ گَرِ وَنان، ٹھیٖک چھا؟ ییٚمہِ سۭتۍ أسۍ وٕچھان چھِ دۄہلہِ کُس ٹایم چھُ۔ فار ایگزامپل، سے وٕنکیٚنَس کُس ٹایم چھُ، ژیٖرۍ اگر أسۍ وٕچھو، أسۍ چھِ ہٮ۪کان وٕچھِتھ یُس یہِ ٹایم چھُ، یہِ ہسا چھِ أسۍ وٕچھان باے یوٗزِنٛگ اے کٕلاک، ٹھیٖک چھا؟ مگر اگر أسۍ وٕچھو برٛونٛہمِس زمانہٕ، اِن اینشَنٹ ٹایمٕز، یِم سٲنۍ ایلڈٲرٕس ٲسۍ، تِم کِتھ کٔنۍ ٲسۍ وٕچھان ایپراکسِمیٹلی ٹایم؟ تِم کِتھ کٔنۍ ٲسۍ وٕچھان؟ By just looking at the shadows. تِم ہسا ٲسۍ کوکُن وٕچھان، یُس شیڈو ژھاے چھِ، اُکنُے وٕچھِتھ ہسا ٲسۍ تِم وٕچھان interval of another. For example, تِم ٲسۍ وٕچھان دۄہُک کُس ٹایم ہسا چھِ وٕنکیٚنَس، ٹھیٖک چھا؟ سُہ اوس نہٕ آسان ایکچُوَل ٹایم کینٛہہ، سُہ ہیٚکہِ ہیوٚر بۄن تہِ ٲسِتھ، 15، 20، 1 اَوَر تہِ ہیٚکہِ ٲسِتھ، یا ہاف این اَوَر تہِ ہیٚکہِ ہیوٚر بۄن ٲسِتھ۔ مگر یُس یہِ کٕلاک چھِ، یہِ ہسا چھِ ہاوان actual time of the day. For example, یِتھَے کٔنۍ ہسا چھِ how you measure, أسۍ کِتھ کٔنۍ چھِ وٕچھان، for example, interval of month, month کِتھ کٔنۍ چھِ أسۍ وٕچھان، یِیَر کِتھ کٔنۍ چھِ أسۍ وٕچھان۔ فار ایگزامپل، یِم اَوَر اینسِسٹٲرٕس یِم چھِ، تِم ہسا چھِ نوٹِس کٔرمٕتۍ مینی اِوٮ۪نٛٹٕس یِم آسان چھِ، یِم ہسا چھِ کران پَنُن یُس یہِ نیچر یُس یہِ ہسا چھِ رِپیٖٹ کران کینٛہہ definite interval of times. For example, بہٕ وَنہٕ، یُس یہِ سَن چھِ، یہِ ہسا چھِ ڈیلی گژھان صُبحٲے رایز، ٹھیٖک چھا؟ پَتہٕ چھِ یہِ سَن سیٹ یُس چھِ، یہِ ہسا چھِ ژیٖرۍ گژھان ڈیلی۔ یِم ہسا چھِ یِم اِوٮ۪نٛٹٕس یِم کَنٹِنیوٗ چھِ گژھان دۄہَس راتَس منٛز، ٹھیٖک چھِنہ گژھان؟ فار ایٚگزامپٕل، یِتھَے کٔنۍ چھِ أسۍ وٕچھان، یِم سیٖزنٕز چھِ، یِم ہسا چھِ گژھان فار 1 یِیَر، پرٛٮ۪تھ ؤری چھِ یِم گژھان پننہِ ٹایمہٕ پٮ۪ٹھ چینج، ٹھیٖک چھِنہ گژھان؟ یِتھَے کٔنۍ یُس دۄہ تہٕ راتھ چھِ بَنان، یہِ تہِ ہسا چھِ کینٛہہ یِم اِنٹروَلٕز یِم کَنٹِنیوٗوَس چھِ گژھان چینج، ٹھیٖک چھا؟ یِتھَے کٔنۍ اگر أسۍ وٕچھو، یُس یہِ ڈے، یِم سیٖزنٕز بَنان چھِ، ییٚمہِ سۭتۍ یَتھ وَنان چھِ أسۍ کیٛاہ، یِیَر چھِ أسۍ بَنان، یُس ہسا چھِ revolution of earth around the sun، تَمہِ سۭتۍ چھِ بَنان یِیَر، ٹھیٖک چھا؟ یہِ تہِ چھِ کَران پَنُن یُس یہِ اِنٹروَل، یُس یہِ کیٛاہ چھِ وَنان، اَتھ وَنہٕ بہٕ، یُس ہسا یہِ تہِ چھِ کَران کینٛہہ اِنٹروَل آف ٹایمہٕ پَتہٕ پَنُن یہِ اِوٮ۪نٛٹ یُس چھُ، یہِ ہسا چھِ یِوان بیٚیہِ۔ یِتھَے کٔنۍ وَنہٕ بہٕ ڈیز اینٛڈ نایٹٕس، یِم تہِ چھِ یِم اِوٮ۪نٛٹٕس، یِم ہسا چھِ گژھان رِپیٖٹ کینٛہہ ٹایمہٕ پَتہٕ، ٹھیٖک چھا؟ مگر اگر أسۍ وٕچھو، أسۍ ہسا چھِ interval of time shorter than a day۔ اگر وٕچھو کانٛہہ اِنٹروَل آف ٹایم یُس دۄہ کھۄتہٕ لۄکُٹ آسہِ، سُہ کِتھ کٔنۍ چھِ أسۍ کَران میجَر؟ سُہ ہسا چھِ أسۍ میجَر کَران باے یوٗزِنٛگ واچٕس، ٹھیٖک چھا؟ گٔر یُس چھِ، یَتھ وَنان چھِ، یہِ ہسا چھِ کامَن میجرِنٛگ ڈِوایس، یُس ہسا ٹایم مینُک اَکھ کامَن میجرِنٛگ ڈِوایس یُس أسۍ یوٗز چھِ کَران پَنٕنۍ ڈے ٹُو ڈے لایفہِ منٛز۔ وۄنۍ چھُ اَسہِ وٕچھُن یُس یہِ ڈِوایس یُس یَتھ وَنان چھِ کٕلاک چھِ، یہِ کِتھ کٔنۍ چھِ میجَر کَران ٹایم، ٹھیٖک چھا؟ اِنشاء اللہ نیکسٹ ٹایم صُبحَس پَرو أسۍ یِہوٚے ٹاپِک، یُس یہِ واچ چھِ، یہِ کِتھ کٔنۍ چھِ کَران میجَر ٹایم، ٹھیٖک چھا؟ اَدٕ سا، اوکے۔ گوٚو تۄہہِ اَسہِ ہسا پوٚر اَصلی یُس سون ٹاپِک اوس آز، یہِ اوس سپیٖڈ۔ گوٚو سپیٖڈ چھِ أسۍ کَران میجَر ٹوٹل ڈِسٹَنس کَوٲرڈ، ییٚلہِ اَسہِ پَے آسہِ أمۍ کۭژاہ، کانٛہہ اوبجَکٹ چھِ، أمۍ کۭژاہ ڈِسٹَنس کٔڑ، پَتہٕ چھِ بیٚیہِ چھِ وٕچھُن اَتھ کوٗتاہ ٹایم لَگہِ، أسۍ ہسا ہٮ۪کو تَمِچ ایوریج سپیٖڈ کٔڑِتھ، أسۍ ہٮ۪کو ؤنِتھ یُس اَمِچ ایوریج سپیٖڈ ٲس، سُہ کیٛاہ ٲس، ٹھیٖک چھا؟ اوکے، السلام علیکم۔